مگر سورہ نمبر چھ سدہ ٹوٹل سورہ کۭتیاہ قرآن پاکس مز 104 پتہ کیا سفر یم زن پیغمبر صٲبن کٔر تمو کیا تمو کوٚر سٲلمن پیغمبرن امامت وغیرہ وغیرہ سٲلم یہِ چھُ تۄہہِ یہِ واقع ذہن نِش یہِ چھُ تۄہہِ پتھ مگر کتھ یۄس چھِ اتھ منٛز یہِ واقع کر سپدیو تقریٖب امہِ ساتن چھُ اوسمُت 10 ؤری گٔمٕتۍ پیغمبر صٲبس مکس منٛز پنٕنۍ دعوت چلاوان گوٚو 10 ؤری ٲسۍ تمہِ ساتہٕ گٔمٕتۍ لُکن بوزان قال اللہ تعالیٰ فی القرآن مگر واریاہو اوس نہٕ ایمان اوٚنمُت مگر واریاہن ہِنٛدٮ۪ن ذہنن منٛز 12 ؤرۍ یَن منٛز